شکایتو سۭتۍ تٔرِو أمِس فِکرِ ماجہِ ہُنٛد مقام. أمِس ؤنِو علامہ اقبال رحمتہ اللہ علیہ سُنٛد یہِ دٔپِوُس، ییٚلہِ ساتہٕ تٔمۍ ووٚن کِس کو اب ہوگا وطن میں آہ میرا انتظار، کِس کو، أمِس دُنیا زانا، أمِس دُنیا زانا، کِس کو اب ہوگا وطن میں آہ میرا انتظار، کون میرا خط نہ آنے سے رہے گا بے قرار، کون میرا خط نہ رہے گا بے قرار. ماجون محبت یتھ مےٚ کانٛہہ سوٗنٛچ کیٚنٛہہ ماجون محبت کیٚنٛہہ دُعاس فرمو رسول پاک رسمو، کیٚنٛہہ دُعا چھُنہٕ خۄداے سٕنٛز بارگاہ منٛز رات گژھان کیٚنٛہہ. ییٚلہِ موج کَرِ گوٚبرَس، یَتَس گوٚبرَس گژھ نیر کوٚرمُت خۄدایَس حوالہٕ، کاٹھو خاطے مرکز مرکز پر تیری فریاد میں لے کر آؤں گا. اقبال ونا پنٛنہِ ماجہِ، خاطے مرکز پر تیری فریاد میں لے کر آؤں گا، اب دعائے نیم شب میں کس کو میں یاد آؤں گا. ییٚلہِ بہٕ شٔنگِتھ اوسُس آسان، موج ٲس رَٹھان پاس ٲخرَس، أتی ٲس اَتھ بُتھ چھلان، أتی ٲس نہٕ پنٛنہِ خٲطرٕ منٛگان کیٚنٛہہ. دَپان ٲس پَروَردِگارا میون یہِ بَچہِ، یہِ نَوُن، یہِ لَسُن، یہِ یَتھ مقامَس پٮ۪ٹھ، ہُتھ مقامَس پٮ۪ٹھ واتُن. اقبال وَنان، ییٚمۍ بہٕ اقبال بَنووُس، ییٚمۍ مےٚ عظمت عطا کٔر، سۄ چھِ مےٚ سۄ موج ییٚمۍ ماجہِ بہٕ لولی بوزنووُس قرآن شریٖف چہِ، ییٚمۍ بہٕ لولی بوزنووُس رسول کریٖم صلی اللہ علیہ وسلم آیا حظ یہِ احادیٖث مُبارکَن ہِنٛز تربیت سے تیری میں اور جھمکا ہم قسمت ہوا، بہٕ ووتُس تارکَن پٮ۪ٹھ. مےٚ چھُ آز کٔشیٖر ہِنٛدِس نوجوانَس بوٚڑ مقام کران پروردِگار عطا. سٲرسٕے آی اے ایس اِگزامَس منٛز چھُم سیکنٛڈ درجَس پٮ۪ٹھ اَنان، پانٛژھ ٲٹھ بَچہِ سٲنۍ بٔڑِس اِگزامَس منٛز پاس گٔژھِتھ پٔزۍ پٲٹھۍ پَنٕنہِ قٲبلیتٕکۍ یہِ حظ یہِ نقوٗش بیٚہناوان. مگر یاد تھٲیزیو، تربیت سے تیری مےٚ انجُم کا ہم قسمت ہوا، گھر میرے اجداد کا سرمایہ عزت ہوا، دفتر ہستی میں تھی زرین وقت تیری حیات، تھی سراپا تینوں دنیا کا سبق تیری حیات. ٲخری شعر یَتھ منٛز پٔزۍ پٲٹھۍ اِنسانَس دِل چھُ نیران، جِگر چھُ نیران نٮ۪بر، دوٚپنَس عُمر بھر تیری محبت میری خدمت گر رہی، عُمر بھر تیری محبت میری خدمت گر رہی، مےٚ تیری خدمت کِس قابل جب ہوا تو چل بہٕ، مےٚ تیری خدمت ییٚمہِ ساتہٕ مےٚ ٲس مےٚ خدمت کَرٕنۍ میٲنۍ موجوٗد، بہٕ آسہٕ انگریزن ہُنٛد پٔرِتھ، بہٕ آسہٕ انگریزن ہُنٛد سبق حٲصِل کٔرِتھ، بہٕ آسہٕ جرمنی ہِنٛز یونیورسٹی منٛز پٔرِتھ، وۄنۍ ٲس مےٚ سۄ ہِمت اوس دِژ، بہٕ ہٮ۪کہٕ ژےٚ وۄنۍ سۄ خدمت کٔرِتھ، سُہ انجام دِژ سۄ خدمت یۄس نہٕ بہٕ زانٛہہ ہٮ۪کہٕ ہا، یۄس نہٕ بہٕ ہٮ۪کے ژےٚ ہوٗرِتھ کیٚنٛہہ. موجی اقبالا بَنیو بوٚڑ اقبال، مگر محبت تربیتُک اثر مےٚ ہیوٚت ٹیچو. ؤنِو پنٛنٮ۪ن یِمن بَچن دِیِو یِہٕے تعلیٖم، یِمن ؤنِو یہِ مطلب.